معزز قابل قدر بزرگان دین و ملت، نوجوانان گرامی قدر، عزیز دوستو، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ جزاکم اللہ احسن الجزا وخیر الجزا۔ بہترین تمام حمد و ثنا، تمام تمہیدات و تعریفات، تمام تسبیحات چھِ بنان تٔمِس رب العالمینس کُن، یُس رب العالمین سون خالق تہٕ مالک چھُ، ییٚمۍ رب العالمینن أسۍ ییٚتٮ۪ن بحیثیت مسلمان کٔرۍ جمع اور أسۍ بنٲیِن داغدار جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور بیٚیہِ ٲسِن بے شمار درود و سلام، لاتعداد درود و سلام حضرت آقای امت، دریائے رحمت، حضرت احمد مجتبیٰ، حضرت محمد مصطفیٰ صلی اللہ تعالی علیہ وسلم۔ تہٕ معزز سامعین و ناظرین، از چھِ أسۍ کران بیان ولادت جناب محمد عربی صلی اللہ علیہ وسلم۔ تۄہہِ بوٗز پٔتمٮ۪ن جمعہن اندر تہِ، اور بیٚیہِ یُس حال حالٕے شب میلاد النبی صلی اللہ علیہ وسلم اوس، اتھ پٮ۪ٹھ تہِ کٔر مےٚ حضور علیہ الصلوۃ والسلامن ہُنٛد ولادت ذکر، یُس تۄہہِ تام ووتمُت آسہِ، تۄہہِ آسہِ بوٗزمُت، اور بارہا آیہِ أسۍ بوزان ولادت جناب محمد عربی صلی اللہ علیہ وسلم۔ تہٕ معزز سامعین و ناظرین، مےٚ کوٚر بیان وُنیُک تام جمعہن پٮ۪ٹھ تہٕ بیٚیہِ شبس اندر حضور علیہ الصلوۃ والسلامن ہُنٛد زیُن، ولادت، تمہِ ساتن کم مشاہدات گٔے، تمہِ ساتہٕ کم کرامت گٔے ظٲہِر، تمہِ ساتہٕ کم معجزات گٔے ظٲہِر، ییٚمہِ ساتن تھنہٕ چھُ پٮ۪وان آمینہ سُنٛد لال، سون غمخوار، کائناتُک غمخوار جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمن مشاہداتن ہُنٛد کوٚر مےٚ بارہا تذکرٕ تُہنٛدِس خدمتس اندر۔ اور وۄنۍ ییٚلہِ ولادت مبارکہ سپٕز آن حضور صلی اللہ علیہ وسلمن ہٕنٛز، امہِ پتہٕ یُس وۄنۍ شیٖر، یعنی دۄد چنُک سُہ مبارک دۄد نوش فرماونُک تعلق چھُ۔ یِتھ پٲٹھۍ اکھ بچہِ سانٮ۪ن گرن منٛز زٮ۪وان چھُ، امہِ پتہٕ چھُ أمِس آسان گۄڈٕ کینٛژھس ٹایمس، 6 پٮ۪ٹھ 7 رٮ۪تن تام بالکل صرف ماجہِ ہُنٛدُے یوت دۄد، یتھ منٛز أمِس بالکل بیٚیہِ کانٛہہ غذا یِوان چھُ کھٮ۪نہٕ، یہِ بچہِ چھُ صرف ماجہِ ہُنٛدُے دۄد چٮ۪وان۔ اور ییٚلہِ یہِ عالم اوس رسول اللہ صلی اللہ علیہ وسلم ہُنٛد، چونکہ عام بچن ہُنٛد چھُ اکھ تعلق، ییٚلہِ وۄنۍ یہِ معاملہٕ اوس، ییٚلہِ وۄنۍ یہِ ٹایم ووت، اتھ عالمِ شیر خوارگی ییٚلہِ أسۍ وٕچھو رسول اللہ صلی اللہ علیہ وسلم ہُنٛد، یعنی یہِ دۄد چٮ۪نُک عالم کیٛاہ اوس نبی اکرم صلی اللہ علیہ وسلمن ہُنٛد۔ چونکہ عربس اندر اوس اکھ رٮ۪واج اکھ، عربس اندر اوس رٮ۪واج اکھ، چونکہ یتھ شہرس اندر تولد چھُ سپدان جناب محمد عربی، تتھ چھُ ناو مکہ معظمہ۔ اور مگر چونکہ مکہ معظمہ کِس شہرس اندر سپٕدۍ تولد جناب محمد عربی، یعنی سٹی منٛز، سٹی منٛز سپٕز ولادت کمن ہٕنٛز؟ رسول اللہ صلی اللہ علیہ وسلم ہٕنٛز۔ مگر یُس سٹی ہٕنٛدۍ یِم لُکھ ٲسۍ، یِم ٲسۍ أمیٖر گران، یِمن اوس یہِ رٮ۪واج اکھ، یُس مُختٔلِف صدیو، واریاہو صدیو پٮ۪ٹھ یہِ رٮ۪واج یِوان اوس کہِ یِم ٲسۍ پننٮ۪ن بچن دۄد چاوناوان گامہٕ چٮ۪ن خاتوٗنن اَتھِ۔ یِم گامن منٛز، گامن کُٹھن منٛز خاتوٗن روزان آسہٕ، تِمن ہُنٛد شیٖر ٲسۍ یِم پننٮ۪ن بچن دیُن پسنٛد کران۔ اتھ چھِ کینٛہہ وجوہات۔ تِکیٛازِ یہِ آسہِ، گژھِ ضروٗری ذہنس اندر خیال، ییٚمہِ ساتہٕ یہِ نُنٛدٕ بون عطا آو کرنہٕ یہِ حضرت آمینہ رضی اللہ تعالیٰ عنہس، أمۍ کِتھ پٲٹھۍ کوٚر پتہٕ پانس نِش دوٗر رسول اللہ صلی اللہ علیہ وسلم؟ چھُنہ سونٛچُن۔ اگر آمینہن وُچھ تہِ کم کم مشاہدات، أمِس چھُ پتہ تہِ کہِ یہِ چھُنہٕ عام ہستی، یہِ چھُ پیغمبر آخر الزمان صلی اللہ علیہ وسلم۔ تیٚلہِ کیٛازِ کوٚر آمینہن پنُن نُنٛدٕ بون پانس نِش دوٗر؟ کیٛازِ دیُت نہٕ أکِس أمِس خاتوٗنہِ اَتھِ، ییٚمِس نہٕ اوٚتام زانان ٲسۍ کِہیٖنۍ، وۄپر خاتوٗنہِ اَتھِ؟ اتھ چھِ کینٛہہ وجوہات۔ اور امیُک انتظام چھُ رۄبن برونٛٹھٕے کوٚرمُت۔ رۄب چھُ زانان، اتھ شہرس اندر چھُ رٮ۪واج۔ اتھ شہرس اندر چھُ رٮ۪واج اکھ۔ یِم لوٗکھ چھِنہٕ پسند کران، یِم چھِ زیادٕ پہن پسند کران یِمن سانٮ۪ن بچن گژھِ گامچہِ خاتوٗنہٕ پنُن دۄد دِنۍ۔ اور تِمن تہِ اوس یہِ اکھ کاربار اکھ۔ تِم تہِ آسہٕ غریٖب گرن ہٕنٛزٕ خاتوٗنہٕ۔ تِم آسہٕ موسمِ بہارس منٛز یِوان، یعنی ربیع الاول، یُس موسمِ بہار ماننہٕ اوس یِوان۔ تِم آسہٕ اتھ منٛز یِوان، اتھ مکس اندر بچہِ نِنہِ۔ تہٕ تِمن تہِ اوس پتہٕ یِہنٛدٮ۪ن بچہِ سٕنٛدیو گرٕ والیو طرفہٕ تحفہٕ تحائف اوس تِمن حٲصِل سپدان۔ تہٕ وجہ کیٛاہ اوس اتھ؟ وجہ اوس یہِ کہِ نمبر اکھ، یِم کیٛازِ ٲسۍ پسند کران یِمن سانٮ۪ن بچن دِیِن گامچہِ خاتوٗنہٕ دۄد؟ کیٛازِ؟ شہرس اندر اوس احتمال، اتہِ ٲسۍ مختلف وبٲیی امراض ہٮ۪کان ؤتھِتھ، مگر یُس گام اوس، گامس منٛز اوس بالکل پیور ہوا۔ یِتھ پٲٹھۍ اَسہِ وٕنکٮ۪ن تہِ معلوٗم چھُ، سٹی تہٕ گامس کۭژاہ فرق آسہِ۔ مختلف چیٖز چھِ اتھ منٛز، یہِ ماحولٕچ چھِ فرق۔ اتھ چھِ علماء کرام واریاہ وجوہات لیکھان، دپان نمبر اکھ ٲس اتہِ ہوہٕچ فرق۔ یُتھ پیور ہوا گامس منٛز اوس مہیا سپدان یِمن بچن، یہِ اوس یِہنٛدِ خٲطرٕ، صحت خٲطرٕ واریاہ مفید۔ تیُتھ ہوا اوس نہٕ شہرن منٛز میسر کینٛہہ۔ گوٚو نمبر اکھ۔ نمبر زٕ اوس زبان۔ چونکہ بہتریٖن ییٚلہِ زبان وٕچھو نا، بہتریٖن زبان، سۄ چھِ گامن منٛز، سۄ چھِنہٕ شہرن منٛز۔ أسۍ کرو پننہِ سٹی ہٕنٛز کتھ۔ اگر أسۍ پننہِ سٹی منٛز گژھو، تتہِ ییٚلہِ أسۍ وٕنکٮ۪ن کِس دورس منٛز وٕچھو، أسۍ چھِ کشمیٖر، کٲشِر بولن وٲلۍ، أسۍ چھِ کٲشِر۔ اور پیور کٲشُر میلہِ نہٕ اَسہِ سٹی منٛز کینٛہہ، پیور کٲشُر چھُ گامن منٛز۔ ییٚتہِ چھُ پۄختہٕ کٲشُر یِوان کرنہٕ، مگر سٹی منٛز چھُنہٕ پۄختہٕ کٲشُر، پیور کٲشُر، تتہِ چھُ رلہٕ مِلہٕ۔ یہِ چھُ علماء کرامس، مطلب، امہِ وجوہات لیکھان، امہِ وجوہات کران۔ توے ٲسۍ یِم عربٕکۍ یِم سٹیزن ٲسۍ، یِم مکٕکۍ روزن وٲلۍ، شہرٕکۍ روزن وٲلۍ ٲسۍ، یِم ٲسۍ پسند کران سٲنۍ بچہِ گژھِ بنُن فصیح عربی بولن وٲلۍ، تیز عربی بولن وٲلۍ۔ یِمن گژھِ مِکس آسُن باقٕے کانٛہہ زبان۔ چونکہ یۄس سٹی ٲس، مکہ معظمہ سٹی ٲس، اتہِ اوس مختلف لوٗکھ یِوان، مختلف اندن ہٕنٛدۍ یِوان، یِم ٲسۍ مختلف زبانہِ بولان۔ اگر سانہِ سٹی منٛز کانٛہہ کٲشُر تہِ کرِ، مگر تیٚلہِ تہِ آسٮ۪س رلہٕ۔ چھا صحیح؟ مثلاً کینٛہہ چیٖز چھِ تِم، یِم نہٕ أسۍ کٲشِر، أسۍ تہِ چھِنہٕ کٲشُر صحیح کٲشُر کران تتھ منٛز۔ أسۍ چھِ مختلف۔ مثلاً چھُ آسمان، آسمان کُس لفظ چھُ؟ اردو لفظ۔ پیور لفظ کیٛاہ چھُ اتھ؟ نب۔ نب چھُ پیور لفظ۔ یہِ ووٚنمو تۄہہِ کینٛہہ مسلہٕ حظ۔ گوٚو ییٚلہِ یِمے چیٖز وٕچھو نا أسۍ، اَسہِ تہِ چھُنہٕ پیور کٲشُر اور سٹی منٛز چھُ زیادَے مسلہٕ۔ تَتہِ چھُ، یہِ اگر سٹی منٛز کانٛہہ کَتھ کَرِ، سُہ چھُ نٮ۪صٕف وَنان اِنگلِش، نٮ۪صٕف اردو، کَمٕے کینٛہہ کَتھ کَران کٲشُر۔ یہِ زَن کٲشِر پٲٹھۍ تٔمِس کانٛہہ کَتھ کَرٕنۍ آسہِ۔ تۄہہِ تَرِ کَتھ میٛٲنۍ فِکرِ؟ یِہوٚے مسلہٕ اوس اَتھ سٹی منٛز چھِ یِم چیٖز گژھان۔ کُنہِ تہِ سٹی منٛز چھِ، شہرَس منٛز چھِ یِم چیٖز گژھان۔ اَتہِ چھِ مُختٔلِف زبانہٕ یِوان بولنہٕ۔ اور اگر عربی تہِ ییٚتہِ کران ٲسۍ، مگر عربی اوس، اَتھ ٲسۍ رَلہٕ یِم باقٕے زبانہٕ تہِ سَنان۔ ٹھیٖک چھا؟ مگر یُس گامَن منٛز عربی اوس، سُہ اوس پیور عربی۔ تَتھ اوس نہٕ مِکس۔ اور یِم سٹی ہٕنٛدۍ روزن وٲلۍ ٲسۍ یَژھان کہِ سٲنۍ بَچہِ گژھن عربی دان بَنٕنۍ، عربی زانن وٲلۍ اور پیور عربی بولن وٲلۍ گژھن سٲنۍ بَچہِ بَنٕنۍ۔ یہِ تہِ اوس اَکھ مین وجہ، یِم ٲسۍ تَوَے یِمن پننٮ۪ن بَچن سوزان لۄکچارس منٛز کوٚت؟ گامن اندر ییٚتہِ عربی، اور ییٚلہِ تَتہِ بالکل یہِ بَچہِ عربی، اگر پَتہٕ یَتھ ماحولس منٛز یی تہِ، مگر ہُہ عربی اصلی مَشہِ نہٕ تٔمِس، زبان مَشہِ نہٕ تٔمِس۔ بیٚیہِ چھِس کینٛہہ وجوہات تہِ بہرحال۔ بیٚیہِ اوس گامچٮ۪ن خاتوٗنن آسان دۄد، یَتھ وَنان چھِ پوٗتھ دۄد۔ چلو، وۄنۍ کیٛاہ؟ پوٗتھ دۄد اوس یِمن آسان۔ تَمہِ سۭتۍ اوس یِم دَپان، ہے، سٲنۍ بَچہِ بَنَن ٹھیٖک، یِہُنٛد بَنَن صحت مند۔ تِکیٛازِ شہرَس منٛز چھِ مُختٔلِف تِم غذا، وٕنکیٚن ییٚلہِ وٕچھو أسۍ، تِم غذا چھِ وٕنکیٚنَس یِم نہٕ اِنسان سٕنٛدِ خٲطرٕ ٹھیٖک چھِ، نہ، بازری غذا۔ یُس پیور اَسہِ کٔشیٖرِ ہُنٛد ییٚتہِ پیور غذا چھُ ییٚتیُک، سُہ چھُ بہتر، سُہ چھُ سانہِ خٲطرٕ ٹھیٖک، ٹھیٖک چھا؟ یُس اَسہِ واتان چھُنا سُہ ریڈی میڈ نیٚبرِم پٮ۪ٹھ تران چھُ، ییٚلہِ وٕچھو نا، تِم چھِنہٕ سانہِ صحتہٕ خٲطرٕ تہِ صحیح ٹھیٖک کِہیٖنۍ۔ اور گامٕکۍ یِم روزن وٲلۍ ٲسۍ، یِمن اوس پیور غذا میلان۔ اور ییٚلہِ تِم خاتوٗن پیور غذا کھٮ۪وان ٲسۍ، تٔتھۍ اوس أنٛدرٕ دۄد بنان، سُے دۄد ییٚلہِ بچہِ چیٚیہِ ہا، یہِ اوس صحت مند بنان۔ تہٕ بہرحال میانیو عزیٖزو، یِمے کینٛہہ وجوہات ٲسۍ، یہِ اوس آلریڈی یِمن معموٗلی بنیومُت اور یہِ تہِ چھُ آمُت رِوایتن اندر۔ اگر نہٕ کانٛہہ أمیٖر پننِس بچس گامہٕ چٮ۪ن خاتوٗنن اَتھِ دۄد اوس چاوناوان، سُہ اوس یِوان ماننہٕ عٲب دار۔ یہِ اوس تِمن اکھ رٮ۪واج اکھ۔ یعنی تِم ٲسۍ حقارت چہِ نظرِ یِوان وٕچھنہٕ۔ ہے، یہِ کُس چھُ؟ أمۍ نا دیُتُے نہٕ أمِس گامچہِ خٲطرٕ دیُن دۄد، أمۍ نا سوٗزُے نہٕ یہِ گام۔ اَتی چیٚیہِ ہا تَتہِ پیور دۄد، اَتی چیٚیہِ ہا تَتہِ پیور ہوا۔ یہِ اوس یِوان ماننہٕ اکھ حقارت اکھ کٔمِس؟ سُہ شہرس منٛز یُس نہٕ کانٛہہ بچہِ پننِس بچس اوٚت سوزِ ہا۔ رۄب تہِ چھُ زانان، اتھ مکہ سٹی منٛز چھُ یہِ، اتھ مکہ سٹی منٛز چھُ یہِ رٮ۪واج۔ اللہ تعالیٰ ہن تہِ کوٚر اَمہِ آیہِ انتظام۔ یپٲرۍ سوٗزُن کائناتس محمد رسول اللہ صلی اللہ علیہ وسلم، ہُپٲرۍ کوٚر رۄبن أہنٛدِ دۄد چٮ۪نہٕ خٲطرٕ انتظام، أہنٛدِ دۄد چٮ۪نُک انتظام۔ أہنٛدِ دۄد چٮ۪نُک۔ یپٲرۍ چھُ حضرت آمینہ رضی اللہ تعالیٰ عنہا پیاران، کر وسن تِم خاتوٗن، کر یِن تِم خاتوٗن گامہٕ پٮ۪ٹھ ؤسِتھ، ییٚتہِ نِن ییٚمِس محمد صلی اللہ علیہ وسلمس، ییٚتہِ نِن میٲنِس اولادس، أمِس چاوَن پنُن دۄد۔ ییٚتہِ چھِ یِم انتظارس، مگر ہُتہِ چھُ رۄبن اَمہِ دۄد چٮ۪نُک انتظام کوٚرمُت۔ روایتن اندر چھُ آمُت، ہُتہِ چھِ ہُم خاتوٗن کران سکھر۔ تِم وسہٕ ہن وۄنۍ، تِم آسہٕ أتھۍ موسمس منٛز، یتھ موسمس منٛز کائناتس یِوان چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ أتھۍ موسمس آسہٕ منٛز، أتھۍ ٹایمس منٛز آسہٕ تِم وسان، دپان تِم آسہٕ اَتہِ بچہِ کران حٲصِل۔ تِمو کوٚر ہُتہِ انتظام نیرنُک۔ مگر میانیو عزیزو، تُہۍ کٔرِو یاد پٔتِم خطبہٕ یِم مےٚ تُہنٛدِس خدمتس اندر دِتۍ، بیان کوٚر مےٚ کہِ رسول اللہ صلی اللہ علیہ وسلم چھِ بیان کران، یُس سون یہِ سلسلہ نور چھُ، نورُک سلسلہٕ چھُ، یہِ ترٛوو اللہ تعالیٰ ہن تِمنٕے منٛز یِم پاک محفوظ ٲسۍ۔ ناپاکن منٛز آو نہٕ یہِ سون نور ترٛاونہٕ۔ ییٚمۍ رۄبن یہِ کوٚر پسنٛد کہِ میون نبی، یُس میٲنِس نبی سُنٛد سلسلہٕ آدمہٕ سٕنٛدِ پٮ۪ٹھ بنہِ کوٚت تام؟ عبداللہس تام رضی اللہ تعالیٰ عنہ۔ یہِ سلسلہٕ بنہِ، یہِ گژھِ بنُن پاک۔ اتھ منٛز گژھِ نہٕ کُنہِ قٕسمُک کانٛہہ شخص تیُتھ یُن یُس مُشرک آسہِ ہا، کانٛہہ شخص سُہ یُس کانٛہہ بدعتی آسہِ ہا، تہِ کوٚر نہٕ رۄبن پسنٛد۔ مےٚ ؤنۍ تو، سُہ رۄب کریا پسنٛد یس أمِس نبی صٲبس پنُن شیٖر دِیہِ؟ سۄ کۭژاہ پاک گژھِ آسٕنۍ۔ اَمیُک تہِ کرِ نا رۄب پانے انتظام، کرِ نا؟ اور واقعی کوٚرُن تہِ اَمیُک انتظام۔ ییٚتہِ چھُ انتظارس عبدالمطلب، ییٚتہِ چھُ انتظارس حضرت آمینہ رضی اللہ تعالیٰ عنہا کہِ کر یِن تِم خاتوٗنہٕ، یِم چھِ خاتوٗنن پیاران۔ رۄبن دوٚپ نہ خاتوٗنہٕ وسن کۭژاہ، مگر أہنٛدِ خٲطرٕ چھِ اکھ خاتوٗن۔ سۄ چھِ الگ خاتوٗن۔ خاتوٗن یِن کۭژاہ اَمہِ بنی اسحاق پٮ۪ٹھ؟ واریاہ خاتوٗن یِن۔ تِم نِن باقٕے بچہِ۔ مگر ییٚمِس خٲطرٕ چھُ رۄبن ژارمٕژ اکھ خاتوٗن اکھ، یۄس أمِس دۄدٕ موج بنہِ۔ یۄس أمِس دۄدٕ موج بنہِ۔ نبی پاک صلی اللہ علیہ وسلم چھُ نوٗر پاک۔ اتہِ چھُنہٕ عٲبُک ناوٕے چھُنہٕ، نِشانٕے چھُنہٕ اتہِ کانٛہہ۔ اور وۄنۍ یُس یہِ شیٖر یِم تَتھ نوش فرماوان، سُہ شیٖر تہِ کوتاہ پاک گژھِ آسُن۔ اللہ اکبر۔ ییٚلہِ یِمو انتظام لوگ کرُن نیرنُک، یِمن حالتن منٛز، یعنی یُتھُے ہسا تولد ییٚتہِ مکس اندر سپٕدۍ محمد رسول اللہ، ہُپٲرۍ چھُ أمِس خوابو ذٔریعہٕ بشارت پیاران۔ کٔمِس؟ آمینہ چھِ میلان خوابو ذٔریعہٕ بشارت۔ اے، یہِ چھُ مُختٔلِف نظارٕ وٕچھان۔ یِم چھِ مُختٔلِف نظارٕ وٕچھان۔ یپٲرۍ چھِ دَپان، بہٕ نیرٕ ہا، بہٕ وَسہٕ ہا اوٚت مکہ معظمہ، مگر یپٲرۍ ٲس قحط سٲلی۔ کَتہِ؟ بنی سعدس منٛز ٲس قحط سٲلی۔ ییٚلہِ قحط سٲلی اوس، یِمن اوس نہٕ پانس کھٮ۪ن چٮ۪ن خٲطرٕ کِہیٖنۍ میلان۔ ظاہر سی بات ہے، ییٚلہِ نہٕ موج کینٛہہ کھیٚیہِ تہٕ دۄد کَتہِ بَنہِ؟ چھُنہ سیوٚدُے کَتھا؟ ییٚلہِ نہٕ ماجہِ میوٗل کھٮ۪نہٕ خٲطرٕ کینٛہہ، دۄد ما بَنہِ؟ مگر یہِ چھُ أتی دَپان، بہٕ نیرٕ ہا، بہٕ وَسہٕ مکہ معظمہ۔ أتی چھِ دَپان، ییٚتہِ چھِ قحط سٲلی۔ بہٕ گژھٕ، بہٕ اَنَن بیٚیہِ سُنٛد بَچہِ۔ أمِس کَتہِ میلہِ؟ مےٚ نے پنٛنِس پانَس، پنٛنِس بَچَس چھُنہٕ کینٛہہ۔ أمِس اوس تَمہِ ساتہٕ پَنُن تہِ اولاد۔ مےٚ نہ چھُنہٕ پنٛنِس اولادَس خٲطرٕ نیران دۄد، تہٕ یہِ دۄد کَتہِ اَنہٕ بہٕ تہٕ سُہ کیٛاہ چاوان؟ یہِ چھُ أمِس گَرِ پنٛنہِ جایہِ خیال۔ مگر یَپٲرۍ چھُ یہِ رٮ۪واج اَکھ، یِمَن چھُ وَسُن، یِمَن چھُ اَکھ یہِ اَتہِ، یِمَن چھُ اُمید اَکھ، ییٚلہِ ہسا یِم بَچہِ أسۍ رَچھون، اَتہِ زینو أسۍ رۄپیہِ 10، اَتہِ زینو أسۍ مُختٔلِف تحفہٕ۔ یہِ چھُ یِمَن اَکھ عادتھٕے اَکھ۔ مٲنۍ تو، تِمن تہِ چھُ رٮ۪واج اکھ، مکین چھُ رٮ۪واج بچہِ تِمن دیُن، تِمن چھُ رٮ۪واج بچہِ رچھنُک۔ یپٲرۍ ییٚلہِ اَتھ تجرُبس منٛز روٗز، ییٚلہِ اَپٲرۍ یہِ شکس منٛز روٗز، بہٕ کیٛاہ کرٕ؟ دۄد چھُنہٕ، کھٮ۪وانٕے چھَس نہٕ کینٛہہ، بنٲنی چھُنہٕ کینٛہہ کھٮ۪نہٕ خٲطرٕ، دۄدٕے چھُنہٕ، پننِس اولادس چھُنہٕ، تہٕ بہٕ کٔمِس سٕنٛدِس اولادس دِمہٕ دۄد؟ فرماوان، یہِ چھُ پاے در پاے، یہِ چھُ یپٲرۍ خیال کران، مگر راتس چھُ یہِ خواب وٕچھان۔ خوابس اندر چھِ أمِس مُختٔلِف بشارت یِوان دِنہٕ۔ گاہے چھِ یہِ واتان أکِس زنان، أکِس ناگس نِش، أکِس ناگس نِش، أمِس چھُ حُکم یِوان خوابس منٛز کرنہٕ، یہِ چھُ مُختٔلِف چیٖز وٕچھان۔ وۄنۍ أمِس چھُ حُکُم یِوان کرنہٕ، چےٚ سا ییٚمہِ ناگٕچ ترٛیش۔ دَپان، بہٕ یانہِ اَمِچ ناگٕچ ترٛیش چٮ۪وان چھُس، مےٚ چھُ چھاتہِ منٛز دۄد چھُس بہٕ محسوٗس کران، چھُ خوابَس منٛز واقع گژھان أمِس۔ بہٕ چھُس پننہِ چھاتہِ منٛز کران، یعنی اِنسان اوس نہٕ تیٚلہِ آبٕے یوت، بلکہِ اَتھ منٛز اوس اَمہِ قٕسمٕکۍ غذا، اَمہِ قٕسمٕکۍ پروٹیٖنٕز، اَمہِ قٕسمٕکۍ وِٹامِنٕز چھِ آبَس منٛز، یَتھ بہٕ ظٲہِری طور آب چھُس چٮ۪وان۔ مگر اَمہِ سۭتۍ یانہِ بہٕ یہِ آبٕے یوت چٮ۪وان چھُس، میٲنۍ چھٲتۍ چھِ دۄدٕ سۭتۍ یِوان بَرنہٕ۔ أتی چھُکھ یِوان کُس تام آواز دِنہٕ وول چھُ آواز دِوان، "اے حلیمہ، ژٕ چھَکھ مُبارک، تِکیٛازِ چون یہِ دۄد چھُ نوش فرماوَن وول پیغمبر آخر الزمان صلی اللہ علیہ وسلم۔" دَپان یِم ٲسۍ خوابٕکۍ حالات۔ فرمان ییٚلہِ وۄنۍ تیار گٔے یِم بنی سعد چہِ خاتوٗن اَکہِ دۄہ، اَکھ دۄہ کوٚرُکھ مُقرر، ہیوٚتُکھ وۄنۍ سفر کرُن مکہ معظمہ کُن، سٹی کُن ہیوٚتُکھ نیرُن۔ فرماوان ییٚلہِ درٛاے، مگر میانہِ کھۄتہٕ تیز سوار اوٗنٹنہِ چھِ یِمن باقین میانٮ۪ن یِمن وٮ۪سن۔ مےٚ چھِ یۄس اوٗنٹِنۍ چھِ، یہِ چھِ لاگان، یہِ چھَنہٕ ہٮ۪کان پٔکِتھ۔ فرماوان ییٚلہِ وۄنۍ درٛاے، فرماوان یِم خاتوٗنہٕ گٔے مےٚ برٛونٛہہ، یِہِنٛزٕ سوارِ گٔے مےٚ برٛونٛہہ۔ دراصل رۄب تہِ چھُ یژھان، یۄس حلیمہ، ژےٚ چھَکھ مُبارک واجِنۍ، ژےٚ چھُے مُبارک بچہٕ نصیٖبس، لہذا ژٕ گژھکھ نیرٕے واتٕنۍ، ژٕ گژھکھ نہٕ برٛونٛہہ واتٕنۍ، ژٕ گژھکھ پتھٕے پہم واتٕنۍ۔ گژھن تِم خاتوٗنہٕ، تِم چھِ عام خاتوٗن، تِمن چھُ بچہٕ تہِ عامٕے، مگر ژٕ چھَکھ خاص، ژٕ گژھکھ لیٹٕے پہم واتٕنۍ، اور ژےٚ خٲطرٕ چھُ رۄبن تھوٚومُت بچہٕ، اور ژٕ چھَنکھ تٔمِس خٲطرٕ تھٲومٕژ بحیثیتِ والدہ، دۄدٕ موج۔ کینٛہہ چھُنہٕ پرواے، فرماوان بہٕ گٔیَس پننہِ جایہِ واران، مےٚ چھُ پنُن خاندار حارث سۭتۍ۔ بہٕ چھَس پننِس خاندارس ونان، اے میانہِ آقا، سٲنۍ اوٗنٹِنۍ چھَنہٕ ہٮ۪کان پٔکِتھ کینٛہہ، أسۍ کر واتو مکہ معظمہ؟ یِم میانہِ وٮ۪سہٕ چھِ تیُتھ کال آسان تِمو بچہِ نِمٕتۍ۔ خبر کیٛاہ حال، کیٛاہ آسہِ سٲنِس قسمتس اندر۔ مگر یپٲرۍ چھِ مےٚ تِم خواب پٮ۪وان یاد، یِمن خوابن منٛز مےٚ بشارت چھِ بار بار دِنہٕ آمٕژ۔ فرمان یِہوٚے اُمید ہٮ۪تھ درٛایَس بہٕ، وۄنۍ پکان چھَس۔ بہٕ ییٚلہِ نزدیٖک وٲژٕس مکس، مکس نزدیٖک ییٚلہِ وٲژٕس، ییٚلہِ بہٕ سٹی نزدیٖک وٲژٕس، اورٕ آسہٕ تِم وٮ۪سہٕ نیران واپس بچہِ ہٮ۪تھ۔ تِم وٮ۪سہٕ آسہٕ واپس نیران۔ یِم خاتوٗن ہُتہِ بنی سعد پنُن مےٚ سۭتۍ درٛایہِ، قبیٖلہٕ منٛز درٛایہِ یِکوَٹہٕ، مگر وُنہِ چھَس بہٕ مکہ واتنَے، تِم درٛایہِ بچہِ ہٮ۪تھ۔ تِمو ووٚن مےٚ، اے حلیمہ، یِم تتہِ بچہِ ٲسۍ، تِم نِیے أنی سٲری۔ بس اکُے بچہِ چھُ تتہِ وۄنۍ، یُس نہٕ کٲنٛسے نیوٗ، یُس ساروی ترٛوو یہِ زٲنِتھ کہِ یہِ چھُ یتیٖم۔ یہِ چھُ یتیٖم۔ یعنی یِم ٲسۍ گۄڈٕ وٕچھان، یُس یہِ بچہِ چھُ، یِم ٲسۍ گۄڈٕ أہنٛز سٲرٕے پوٗچھ تاچھ یِمن أمِس أہنٛدٮ۪ن والدینن کران، أہنٛدٮ۪ن گرِکٮ۪ن۔ انٹروڈکشن پوٗرٕ پٲٹھۍ ہاوان، تعارُف پوٗرٕ پٲٹھۍ کرناوان۔ مول کیٛاہ چھُس کران، کوتاہ چھُ آسُن، آسان حض۔ یِمن ٲس نا اُمید کہِ اَسہِ میلہِ اَتٮ۪ن زیادٕ زیادٕ تحفہٕ میلان۔ ییٚلہِ وۄنۍ بوزان ٲسۍ، حضرت رسول کریم صلی اللہ علیہ وسلم چھُنہٕ بابہٕ صٲب، یِم ٲسۍ دَپان، اَتہِ کُس دِیہِ اَسہِ؟ اَتہِ کیٛاہ میلہِ اَسہِ؟ اللہ اکبر۔ بظٲہِر ییٚلہِ وٕچھو أسۍ، بظٲہِر ییٚلہِ وٕچھو أسۍ، یِمو خاتوٗنو ییٚلہِ بوٗز محمد صلی اللہ علیہ وسلم چھِ یتیٖم، یِم گٔے نہٕ تَمہِ دروازٕ کینٛہہ، یِم گٔے نہٕ تَمہِ برٛٲنٛدۍ کینٛہہ۔ مگر میٛانیو عزیٖزو، ییٚلہِ وۄنۍ یِہوٚے کَتھ وَنو، ایٖمان چھُنہٕ مانان۔ کیٛاہ خاتوٗنو ترٛووا محمد رسول اللہ؟ یہِ چھُنہٕ اَسہِ دِوان ایٖمان اِجازت، یہِ چھُنہٕ محبت أسۍ مانان کینٛہہ۔ ہے، سُہ کُس آسہِ یُس نبی صٲبَس ترٛایہِ؟ ہا؟ سُہ کۄس خاتوٗن آسہِ یۄس نبی صٲبَس ترٛایہِ؟ یِمو کوٚر نا نبی صٲب تیٚلہِ پسنٛدٕے؟ نہ، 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 ایسی بات نہیں ہے۔ سانہِ زبٲنۍ نیری نہٕ یہِ۔ دراصل ٲس کتھ بدل۔ اتٮ۪ن چھُ محبت ہاوُن، محبت گوٚو کیٛاہ؟ دراصل ٲس کتھ بدل۔ تِمے کٔرۍ نہٕ نبی صٲبن پسنٛد۔ یِم گٔیے پنٕنۍ کِنۍ، مگر یِمن لوٚگ دۄکھ۔ یِمن لوٚگ، یِمو دوٚپ، یتیٖم چھُ محمد رسول اللہ، مگر دراصل چھنہٕ یِمن پتہٕے، یِمو چھُ غلط بوٗزمُت۔ دُرِ یتیٖم چھُ محمد، دُرِ یتیٖم چھُ محمد رسول اللہ۔ یِمو چھُ بوٗزمُت خٲلی یتیٖم، مگر خٲلی یتیٖم چھُنہٕ نبی صٲب، یِم چھِ دُرِ یتیٖم۔ یِم چھِ یتیٖمن ہٕنٛدۍ ماوا، یتیٖمن سایہِ پٮ۪ٹھ سایہِ کرن وٲلۍ چھِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان حلیمہ گٔے مایوس وۄنۍ، دوٚپُن، بہٕ کوٚت بچہٕ اَنہٕ؟ فرماو ییٚلہِ مکس اندر وٲتۍ، اَتہِ تہِ گوٚو یِمن یی پروف کہِ ییٚتہِ چھُ اَکُے بچہٕ وۄنۍ، یَس ناو چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماو حلیمہ، بہٕ درٛایَس، بہٕ گٔیَس وۄنۍ۔ پنٕنۍ خاندارن ووٚنُم، أسۍ تہِ کَتہِ نیرو خٲلی اَتھٕ واپس؟ توتہِ اَنُن کانٛہہ بچہٕ، وَلہٕ أسۍ کَرو توکل تَس خۄدایَس۔ فرمان ییٚلہِ بہٕ گٔیَس، بہٕ وٲژٕس در خدمت آمینہ رضی اللہ تعالیٰ عنہا۔ مےٚ ییٚلہِ نظر دِژ، مےٚ پرٛژھ أمِس بچس مُتعلق حال۔ آمینہن فرموو، بس بٕے یٲژ چھَس أمِس، بیٚیہِ چھُس بٕڈِ بب عبدالمطلب۔ باب صٲب چھُ تَمی ساتہٕ ییٚمہِ دُنیا منٛز درٛامٕتۍ، وُنہِ ٲس شِکمہِ مبارکس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ یتیٖم۔ فرماوان، مےٚ تہِ گوٚو کینٛژن منٹن خٲطرٕ خیال، بہٕ کتہِ نِمن یہِ یتیٖم بچہِ؟ تِکیٛازِ اتہِ کیٛاہ میلہِ مےٚ؟ فرماوان، مگر مےٚ دوٚپ، نہ، توتہِ دِمہٕ بہٕ نظر۔ اللہ اکبر۔ توتہِ دِمہٕ ہا تٔمِس کُن یتیٖمس کُن نظر۔ فرماوان، یانہِ مےٚ نظر ترٛٲو، از گوٚو یہِ انور محمد رسول اللہ صلی اللہ علیہ وسلم، اَمہِ ساتہٕ چھُ مجلس منٛز محمد مصطفیٰ۔ فرماوان، یُتھُے مےٚ نظرِ یٲژ ترٛٲو، فرماوان، اورٕ کٔر مسکراہٹ رسول خدا صلی اللہ علیہ وسلم، مسکراہٹ کٔر رسول خدا صلی اللہ علیہ وسلم۔ فرماوان، یعنی زن تہِ ووٚنُم آسان آسٲنی، اے حلیمہ، بہٕ چھُسے ژےٚ پیاران۔ سبحان اللہ۔ ژٕ مہ وَن یہِ کہِ بہٕ گوٚوُس تِمو خاتوٗنو یہِ بوٗزِتھ کہِ بہٕ چھُس یتیٖم۔ نہ، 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 دراصل مےٚ ٹھُکرایہِ تِمو۔ مےٚ کوٚر نہٕ تِہُنٛد شیٖر پسنٛد، تِکیٛازِ بہٕ یُس پسنٛد کرن، سُے نِیَم۔ بہٕ یُس پسنٛد کرن، سُے بنم فداکار۔ اور یُس نہٕ مےٚ پٮ۪ٹھ فدا گژھِ، دراصل تٔمِس چھُنہٕ پسنٛد کران رسول خدا صلی اللہ علیہ وسلم کینٛہہ۔ لہذا مےٚ کوٚرُے نہٕ تِہُنٛد شیٖر پسنٛد۔ فرماوان، یُتھُے یہِ مسکراہٹ ٲس کٔر، اَتھ منٛز ٲس یہِ آواز۔ فرماوان، مےٚ نیوٗ دِل، مےٚ نیوٗ دِل رسول خدایَن صلی اللہ علیہ وسلم، مےٚ نیوٗ دِل معصومن۔ مےٚ دوٚپ، نہ، نہ۔ مےٚ دوٚپ، خٲلۍ نیرٕ نہٕ کینٛہہ، بہٕ نِمن پننہِ کھۄنہِ منٛز محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، ییٚلہِ مےٚ تُل یہِ بچہِ محمد صلی اللہ علیہ وسلم، فرماوان، بہٕ درٛایَس، بہٕ ووتُس بازرس منٛز، توٚتن ووتُس ییٚتٮ۪ن اَسہِ خۭمہٕ اوس دیُتمُت، ییٚتٮ۪ن اَسہِ ٹٮ۪نٛٹ اوس لوگمُت۔ فرماوان، ییٚلہِ مےٚ ٹٮ۪نٛٹ یوت، ییٚلہِ بہٕ اَتھ ٹٮ۪نٛٹَس منٛز ژایَس، مےٚ ووٚن پنٛنِس خانٛدارَس، مےٚ حظ اوٚن وۄنۍ یہِ مُبارک بَچہِ، مگر مےٚ باسان اللہ تعالیٰ کَرِ سانہِ ذٔریعہٕ خیر و برکت عطا۔ اَسہِ کَرِ اللہ تعالیٰ برکتَس اُمیدوار۔ فرمونم، کیٛازِ ژےٚ کِتھ پٲٹھۍ چھُے باسان؟ فرماوان، مےٚ کوٚر عرض میٛانہِ آقا، یُتھُے مےٚ پنٛنہِ چھاتہِ سۭتۍ، پنٛنِس سیٖنہٕ مُبارکَس سۭتۍ روٚٹ محمد رسول اللہ صلی اللہ علیہ وسلم، بہٕ چھَس لَوان پنٛنِس سیٖنَس منٛز تلاوت۔ یُس مےٚ ہوٚکھمُت یہِ سیٖنہٕ اوس، یَتھ منٛز نہٕ دۄدُک نام و نِشان اوس کینٛہہ، مگر یُتھُے مےٚ پننہِ کۄچھِ منٛز روٚٹ محمد رسول اللہ صلی اللہ علیہ وسلم، بہٕ چھَس لَبان تری، بہٕ چھَس لَبان تلاوت پننِس سیٖنَس منٛز۔ مےٚ چھُ باسان، مےٚ آو دۄد غٲبی مدد، میون غٲبی دۄد آو میٲنِس سیٖنَس اندر۔ فرماوان، یُتھُے وۄنۍ راتھ آیہِ، راتھ آیہِ، اوٚتام آسہِ کۭژاہ رٲژ گٔمٕژ میٲنِس بچس ودان أتھۍ راتس۔ یہِ اوس نہٕ ییٚمہِ موٗجوٗب شۄنٛگٲنی، کیٛازِ أمِس اوس نہٕ دۄدٕے میلان۔ ییٚلہِ بنی سعد پٮ۪ٹھ مکہ تام ییٖژاہ رٲژ لٔجمٕژ آسہٕ، یِمن رٲژن اوس نہٕ راتس أسۍ دۄشوَے بٲے شۄنٛگٲنی، کیٛازِ سون اولاد اوس نہٕ شۄنٛگان۔ یہِ اوس فاقے، أمِس اوس نہٕ دۄدٕے میلان۔ فرماو، یِمن سارنٕے رٲژن ہٕنٛز نِندٕر کٔر از میٲنۍ اولادن مکہ چہِ سرزمیٖنہِ اندر، تِکیٛازِ از چوٚو یَڈ بٔرِتھ دۄد ببرکتِ محمد رسول اللہ۔ گۄڈٕنِچ برکت۔ ربن دوٚپنس، اللہ اکبر۔ ربن دوٚپنس، اے حلیمہ، پیٲرِم تِم خاتوٗن، ییٚلہِ تِم بچہِ رچھن، تیٚلہِ دِنکھ تِہنٛدۍ والدین پتہٕ کینٛہہ تحفہٕ، گفٹ دِنکھ ادٕ، مگر ژےٚ دِمے بہٕ برونٛٹھٕے۔ سبحان اللہ۔ ژےٚ دِمے، ژٕ پیارناوتھ نہٕ تیٖتِس کالس، ییٖتِس کالس یہِ دۄد چیوٚن ترٛایہِ رسول خدا، یوٚت کال تِم 3 ؤری گژھن، تیوٚت کال پیارناوتھ نہٕ بہٕ کینٛہہ، بلکہِ ژےٚ دِمے بہٕ قدمس قدمس پٮ۪ٹھ برکت، ببرکتِ محمد رسول اللہ۔ اللہ اکبر۔ تِم بچہِ، تِم باقی بچہِ، یِمن چھُ دُنیاہس اندر مول تہِ موج، یِم تِہنٛز کفالت کرن، مگر میون محمد، یہِ چھُ برونٛٹھٕے یتیٖم گوٚمُت۔ رۄب چھُس فرماوان، میون محمد، یہِ چھُ یتیٖم گوٚمُت، یہِ چھُ خدایس تہٕ خدا چھُ أمِس۔ سبحان اللہ۔ یہِ چھُ میون محمد، اُہُنٛد انتظام چھُ بہٕ پانے کرُن۔ اللہ اکبر کبیرہ۔ میانیو عزیزو، فرماوان، یُتھُے وۄنۍ اَمہِ مکہ پٮ۪ٹھ ہیوٚت وۄنۍ واپس نیرُن اَسہِ، وۄنۍ چھُ گژھُن بنی سعد اَسہِ واپس پننِس قبیلس کُن واپس۔ فرماوان، أسۍ ییٚلہِ اوٗنٹنہِ پٮ۪ٹھ گٔے سوار، صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ عالمس چھُ جمال نبی۔ یہِ کَتھ چھُ بوزان؟ تُہۍ وٕچھِو گۄڈٕ دٔلیٖل کیٛاہ چھِ پَکان۔ کٔرِو اَمیُک اعلان۔ الله صلى الله عليك يا رسول الله، وسلم عليك يا۔ بہرحال میانیو عزیزو، فرماوان یُتھُے وۄنۍ أتھۍ پٮ۪ٹھ واپس اوٚت اَسہِ نیرُن، أسۍ گژھو واپس پنُن قبیٖل۔ یَس کَتہِ چھِ؟ یَس چھِ برونٛٹھٕے، یِم أمِس سۭتۍ باقٕے یِم ژےٚ خاتوٗن آسہٕ، تِم چھِ برونٛٹھٕے درٛامژٕ بَچہِ۔ پَتہٕ اکیلا اَتہِ۔ وۄنۍ درٛاے أسۍ۔ خۄدایَس پٮ۪ٹھ توکل کٔرِتھ درٛاے أسۍ وۄنۍ۔ یہِ بَچہِ تُل محمد صلی اللہ علیہ وسلم تُل پانَس سۭتۍ۔ فرماوان، أمۍ سٕے اوٗنٹنہِ پٮ۪ٹھ گٔے سوار۔ کٔمِس اوٗنٹنہِ پٮ۪ٹھ؟ أمِس اوٗنٹنہِ پٮ۪ٹھ گٔے سوار، یۄس لاگر ٲس، ییٚمِس پٮ۪ٹھ کھٔسِتھ أسۍ یوٗتاہ ٹایم لوٚگ۔ فرماوان، یا أمِس پٮ۪ٹھ سوار گٔے، یہِ چھُنہٕ دَپو وۄنۍ کٲنٛسہِ خاص فرقٕچ کَتھ کَرو أسۍ، کٲنٛسہِ دِمو پننہِ کِتابہِ منٛز۔ یہِ چھُ اہل الحدیث یِم پننِس پانَس وَنان چھِ، تِہِنٛدۍ عٲلِم تہِ چھِ پننٮ۪ن کِتابَن منٛز لیکھان۔ اچھا، بہرحال چھُس وَنان تۄہہِ، الرحیق المختوم چھِ اَکھ کِتاب اَکھ، ییٚمیُک لیکھن وول چھُ مولانا صفی الرحمان مبارک پوری، یُس اہل حدیثن ہُنٛد بوٚڑ بار عٲلِم اَکھ چھُ۔ اور ییٚمہِ کِس لیکھنَس پٮ۪ٹھ تٔمِس 50,000 سعودی ریال تہِ انعام۔ 50,000 سعودی ریال تہِ أمۍ کِس لیکھنَس پٮ۪ٹھ انعام چھُ سعودی گورنمنٹ دِوان۔ یہِ چھُ گۄڈٕنِکِس نمبرَس پٮ۪ٹھ یِوان تَمہِ ساتہٕ کِتاب، ییٚمہِ ساتہٕ سُہ شاید 1994 منٛز کِنہٕ کَتھ سَنَس منٛز چھُ، برونٛہہ چھُنہٕ وٕنکیٚن یاد کینٛہہ، چھُ اَکھ کویِز پروگرام گژھان، چھُ اَکھ پروگرام یِوان کرنہٕ، اعلان چھُ گژھان، مملکتِ سعودی عربیہ چھُ کران اَمیُک اعلان کہِ اَکھ ضخیٖم کِتاب، اَکھ مختصر کِتاب تہٕ ضخیٖم کِتاب گژھِ لیکھنہٕ یِنۍ سیٖرتَس پٮ۪ٹھ، یۄس آسہِ لۄکٹُے، زیادٕ وسیع آسہِ نہٕ کینٛہہ، مگر اَتھ منٛز گژھِ پوٗرٕ سیٖرت آسٕنۍ رسول خدا صلی اللہ علیہ وسلم۔ اَمہِ پَتہٕ چھِ مُختٔلِف علماء کرام، مُختٔلِف مکتبہ فکر اَتھ منٛز حصہٕ نِوان، یَتھ منٛز دوٚیمِس نمبرَس پٮ۪ٹھ چھِ یِوان پاکستان کِس أکِس عٲلمہٕ سٕنٛز کِتاب، تہٕ گۄڈٕنِکِس نمبرَس پٮ۪ٹھ چھِ یہِ کِتاب یِوان۔ اَتھ منٛز چھُ واقعہ کَمہِ آیہِ چھُ لیکھِتھ۔ الرحیق المختوم، یَتھ اِنگلِشَس منٛز چھُ ٹرانسلیشن چھُ، اردوَس اندر تہِ، عربیَس اندر تہِ چھُ یہِ کِتاب ایویلیبل مارکیٹَس اندر۔ بہرحال، اَتھ کِتابہِ اندر چھُ واقعہ لیکھِتھ، فرماوان، ییٚمہِ ساتہٕ مکہ پٮ۪ٹھ واپس درٛاے حضرت آمنہ رضی اللہ تعالیٰ عنہا، آمنہ چھِ فرماوان پانے، فرماوان، بہٕ گٔیَس تٔمۍ سٕے اوٗنٹنہِ پٮ۪ٹھ سوار، یۄس اورٕ اَسہِ اوٗنٹنۍ ٲس۔ سۄ ٲس لاگر گٔمٕژ، سۄ ٲس نہٕ پٔکِتھ ہٮ۪کان۔ أڑجَن اوس نہٕ مازٕے، أڑجہِ آسہٕ نَنہِ درٛامژٕ أمِس، مازٕے اوس نہٕ أڑجَن پٮ۪ٹھ۔ أمِس اوٗنٹنہِ تیٖژاہ ٲس لاگر۔ فرماوان، یعنی أمِس پٮ۪ٹھ سوار گٔے، یہِ چھِ تیٖژاہ تیز پَکان، تیز پَکان۔ فرماوان، یِم خاتوٗنہٕ ترٛےٚ دۄہ برونٛہہ درٛامژٕ آسہٕ، تِم درٛایہِ اَسہِ پَتھ۔ یہِ چھُ سُے علامہ مبارک، صفی الرحمان مبارک پوری، یُس اہل حدیثن ہُنٛد اکھ عالم چھُ، یِہوٚے چھُ لیکھان۔ دپان، یِمو خاتوٗنو دِژ کرٛٮ۪کھ، دوٚپمَس، اے آمینہ، ژٕ وَن، اے حلیمہ رضی اللہ تعالیٰ عنہا، ژٕ وَن تہٕ، یہِ چھُنا سۄے اوٗنٹِنۍ، یَتھ پٮ۪ٹھ کھٔسِتھ ژٕ اَمہِ بنی سعد پٮ۪ٹھ مکہ آیَکھ؟ ژٕ آے پَتھ ٲسٕکھ، یہِ ہٮ۪کَس نہٕ ہٮ۪کان پٔکِتھٕے، یہِ کیٛاہ دٔلیٖل؟ فرماے، یورٕ دِژ، یورٕ ووٚن مےٚ یِژٕے ٲس کَتھ، مےٚ چھَنہٕ پَتہ پانہٕ تہِ یہِ کِہیٖنۍ، یہِ کیٛاہ دٔلیٖل چھِ، یِژٕے یوت ہٮ۪کہٕ بہٕ ؤنِتھ۔ اوٚتام اوس، ییٚلہِ بہٕ اورٕ آیَس، اوٚتام ٲس أمِس اوٗنٹنہِ ہٕنٛز رَز میٛٲنِس اَتھَس منٛز، مگر وٕنکیٚنَس چھِ أمِس اوٗنٹنہِ ہٕنٛز رَز نبی صٲبنِس اَتھَس منٛز۔ سبحان اللہ۔ وٕنکیٚس چھُ أمِس اوٗنٹنہِ ہٕنٛز یہِ رَز محمد صلی اللہ علیہ وسلم سٕنٛدِس دستہِ مبارکس اندر۔ اور مےٚ چھَنہٕ فِکرے تران، یہِ کیٛازِ چھُ یہِ تیز پکان، أمۍ کیٛاہ کھیوٚو یُتھ چیٖزا؟ فرماوان، ہنٛگہٕ تہٕ منٛگہٕ آو أمِس أڑجَن ماز کھٔسِتھ أمِس اوٗنٹنہِ۔ اَہن سا، کۄس لاگت؟ اگر وۄنۍ دَپو لاگتھٕے دِژ اَتھ مکس اندر، پتہٕ کۭژاہ لاگت کھیٚیَن؟ پتہٕ کُس چیٖز کھیوٚو أمۍ کہِ یۄس ہوٚچھمٕژ اوٗنٹنۍ، ییٚمِس أڑجہِ آسَن نَنہِ درٛامژٕ، یِم لڑکانہِ آسَن أمِس نَنہِ أمِس اوٗنٹنہِ درٛامژٕ، مگر أمِس آو ہنٛگہٕ تہٕ منٛگہٕ یِمنٕے ترٛٮ۪ن دۄہن منٛز ماز کھٔسِتھ، یہِ بنے موٚٹ تہٕ تازٕ اوٗنٹنۍ۔ یہِ سورُے گوٚو ببرکتِ محمد، یہِ سورُے انتظام چھُ کران رۄب ببرکتِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ بہرحال فرماوان، ییٚلہِ بہٕ بنی سعد بہٕ وٲژٕس، ییٚلہِ بہٕ پنُن گرٕ واپس وٲژٕس، بہٕ چھَس پننِس گرس اندر عجیٖب تہٕ غریٖب برکت وٕچھان۔ یُس گرٕ مےٚ ترٛٲیِتھ تَمہِ ساتہٕ ژھُنمُت اوس، بہٕ گٔیَس کوٚت؟ مکہ معظمہ نبی صٲب اننہٕ خٲطرٕ صلی اللہ علیہ وسلم۔ فرماوان، سُہ گرٕ اوس نہٕ سُہ گرٕ روٗدمُت، سُہ اوس خٲلی گرٕ تَمہِ ساتہٕ۔ ییٚلہِ بہٕ واپس وٲژٕس، بہٕ وٲژٕس برکت ہٮ۪تھ واپس۔ سبحان اللہ۔ میون گرٕ چھُ برکت سۭتۍ بٔرِتھ۔ یُتُے یوت نہٕ کینٛہہ، وۄنۍ یپٲرۍ یپٲرۍ میون جبہٕ گژھان چھُ، تپٲرۍ تپٲرۍ چھُ سبزار پھٲلاوان رۄبِ کائنات، سبزٕے سبز۔ میٲنۍ یِم ژھاوجہِ، میٲنۍ یِم تیٖر، یِم چھِ یِوان یٔڈ بٔرِتھ گاسہٕ کھٮ۪تھ اورٕ۔ اور ہنٛد برکت، بے شمار برکت۔ بہٕ ہٮ۪کہٕ نہٕ اوس۔ یہِ چھُ آمنہ فرماوان، قدمس قدمس پٮ۪ٹھ برکت۔ اور میانیو عزیزو، حضرت حلیمہ رضی اللہ تعالیٰ عنہا فرماوان، دپان، مےٚ دیُت نہٕ نبی صٲبس کِہیٖنۍ، نبی صٲبنٕے دیُتُم سورُے۔ سبحان اللہ۔ یعنی شاید کوٚر مےٚ اوترٕ شبس پٮ۪ٹھ یہِ عرض کِنہٕ جمعہس پٮ۪ٹھ کوٚر مےٚ یہِ عرض کہِ أکِس ماجہِ یِم چھِ اولادس ترٛےٚ حق۔ واریاہ زیادٕ حق چھِ، مگر ترٛےٚ حق چھِ تِم، یِم قرآنن بیان کٔرۍ۔ کیٛاہ کٔرِن؟ قرآنن کٔر بیان۔ نمبر 1، اللہ تعالیٰ چھِ أمِس اولادس یاد پاوان۔ اللہ تعالیٰ چھِ أمِس بچہِ، أمِس أکِس بندس پاوان یاد۔ ییٚلہِ مٲلِس ماجہِ ہُنٛد حقوٗق چھُس بیان کران، دپان چھُس، أمِس ماجہِ ہٕنٛز کر قدر، ییٚمۍ ماجہِ ترٛٮ۪ن موقعن پٮ۪ٹھ ژےٚ یہِ خبر گیری کرنٲے۔ ترٛٮ۪ن موقعن ہُنٛد چھُ یاد پاوان رۄبِ کائنات أمِس ژےٚ تمامن۔ نمبر 1، ییٚمہِ ساتہٕ یہِ بچہِ چھُ آسان شِکمس اندر أمِس ماجہِ، ییٚمہِ ساتہٕ یہِ بچہِ چھُ آسان أمِس ماجہِ شِکمس اندر، اَمہِ ساتہٕ کمو تکلیٖفو مٔنٛزۍ چھِ یہِ موج گُزران۔ یہِ چھُ أمِس اللہ تعالیٰ سورہ بنی اسرائیلس منٛز یاد پاوان أمِس بندس کہِ ژٕ کر أمِس ماجہِ ہُنٛد یہِ عالم یاد۔ کٔژ گٔے؟ بیٛاکھ چیٖز۔ دوٚیِم، ییٚمہِ ساتہٕ یہِ بچہِ چھُ تولد سپدان، اَمہِ ساتہٕ کم تکلیٖف چھِ أمِس ماجہِ واتان؟ کٔژ عالم گٔے؟ زٕ۔ ترٛیٚیِم، اَمہِ پتہٕ ییٚلہِ تولد تہٕ ولادت تہِ یہِ بچہِ لبان چھُ، اَمہِ پتہٕ تِم 30 رٮ۪تھ، تِم 30 رٮ۪تھ کر یاد، یِمن 30 رٮ۪تن ژےٚ یہِ پنُن شیٖر چھے دِوان۔ ییٚلہِ وۄنۍ گۄڈٕنیُک عالم وٕچھو أسۍ نبی صٲبُن، گۄڈٕنیُک عالم کٔمِس آو حصس؟ حضرت آمینہ رضی اللہ، کیازِ آمینہ روٚٹ پننِس بطنِ، پننِس شِکم مبارکس اندر محمد۔ آمینہ کیٛاہ وَنان؟ دَپان، مےٚ کَتہِ ووت تکلیٖف؟ بلکہِ آرامٕے یوت تُلُن نبی صٲبنہِ دٔسۍ، تکلیٖف ووتُم نہٕ۔ چھا دُنیاہَس منٛز کانٛہہ اولاد تیُتھ، ییٚمۍ سُنٛد موج دَپہِ کہِ أمۍ بَچَن واتنوو نہٕ مےٚ کانٛہہ تکلیٖف، أہنٛدِ ذٔریعہٕ آو نہٕ یِمَن 9 رٮ۪تَن کانٛہہ تکلیٖف؟ نہ، سِوٲے چھُ اَکھ، سُہ گوٚو محمد رسول اللہ، تہٕ سِوٲے چھُ اَکھ موج، سۄ گٔے آمینہ رضی اللہ تعالیٰ۔ دوٚیِم، شیٖر چٮ۪نُک معاملہٕ یُس چھُ، دۄد چٮ۪نُک معاملہٕ، یہِ دۄد چٮ۪نُک معاملہٕ، یہِ کٔمِس آو حِصَس؟ حضرت حلیمہ رضی اللہ تعالیٰ عنہا۔ أمِس سعادت چھِ واریاہَن گٔمٕژ حٲصِل، مگر مُسلسل ییٚلہِ وٕچھو أسۍ 30 رٮ۪تَن، یِمَن 2.5 ؤرِیَن، سُہ سپُد حٲصِل کٔمِس؟ گۄڈٕنیتھ چھُ شیٖر چومُت نبی صٲبَن، حضرت آمینہ پننہِ والدہ محترمہ ہَس تہِ شیٖر کینٛژَن دۄہَن۔ اور اَمہِ پَتہٕ چھُن چومُت حضرت ثویبہ رضی اللہ تعالیٰ عنہَس، یۄس کنیز ٲس، یۄس ابو لہبن آزاد کٔر، ییٚلہِ بوٗزُن کائناتس آو محمد۔ اُہُنٛد شیٖر تہِ چھُ چومُت۔ ٹھیٖک چھا؟ تہٕ بیٚیہِ تہِ چھِ کینٛہہ مبارک خاتوٗن یِہُنٛد شیٖر نبی صٲبن تام نوش چھُ فرمومُت، مگر سُہ اوس کم کینٛہہ دۄہن ہٕنٛدِ خٲطرٕ۔ اصلی چوٚن مُسلسل کُہُنٛد شیٖر؟ حضرت حلیمہ رضی اللہ تعالیٰ عنہا۔ یہِ حلیمہ ییٚلہِ أمِس ییٚلہِ وَنو أسۍ، یہِ چھُ شیٖر چٮ۪ونُے یوت کینٛہہ، یہِ بچہِ رچھُن حظ چھُ معاملہٕ، بچہِ رچھُن چھُ کَتھ۔ یہِ چھُ مول موجی زانان، زیادٕ پَہَن موج زانان، یہِ بچہِ یوٗت کال تھوڑا بوٚڑ گژھِ، کَتھ ہیٚیہِ کَرُن، تیوٗت کال کم تکلیٖف چھُ أمِس ماجہِ پٮ۪وان بچہِ سٕنٛدِ دٔسۍ۔ یہِ چھُنہ موجی زانان۔ مول چھُنہٕ تیوٗتاہ زانان۔ وۄنۍ اوس نہٕ دۄد چٮ۪نٕچ یٲژ کَتھ کینٛہہ، بلکہِ اوس وۄنۍ بظٲہِر، ییٚلہِ وۄنۍ ظٲہری طور وٕچھو أسۍ، اَمہِ ساتہٕ چھُ معصوم رسول اللہ صلی اللہ علیہ وسلم۔ اے بچہِ رچھُن چھُ معاملہٕ۔ حلیمہ، ژےٚ کیٛاہ تکلیٖف تُلتھا اَتھ دوران؟ دوٚپُن، کَمہِ تکلیٖفٕچ کَتھ چھِو کران؟ کَمہِ تکلیٖفٕچ؟ تکلیٖف کُس، کیٛاہ معنی گوٚو؟ تکلیٖف کیٛاہ گوٚو؟ تیوٗت کال ٲس نہٕ پتہ تکلیٖف گوٚو کیٛاہ، مگر یَنہٕ گرٕ ژاو محمد رسول اللہ، تکلیٖفٕچ چھَنہٕ پتہ تکلیٖف کیٛاہ گوٚو۔ برکتٕے برکت تُجُم نبی صٲبنہِ ذٔریعہٕ۔ تکلیٖفٕے، تکلیٖف چھِنہٕ مےٚ پتہٕے تکلیٖف، مےٚ گوٚو تکلیٖفٕے مٔشِتھ اَمہِ پتہٕ۔ تیوٗت کال ٲس نہٕ پتہ تکلیٖف گوٚو کیٛاہ، تِکیٛازِ تکلیٖف ٲسِم گاہے بگاہے یِوان، مگر وۄنۍ زانہٕ نہٕ بہٕ تکلیٖف، تکلیٖف مۄکلیوے، تِکیٛازِ وۄنۍ ژاو میون گرٕ محمد، یہِ نا سانٮ۪ن گرن تہِ محمد رسول اللہ، اَنہِ نا سانٮ۪ن گرن تہِ تشریٖف رسول خدا، گژھن نا سٲنۍ خانہٕ تہِ منور نبی صٲبنہِ تشریٖف یِن اننہٕ سۭتۍ۔ بہرحال میانیو عزیٖزو، اَمہِ پتہٕ کیٛاہ کیٛاہ برکت تُج حضرت حلیمہ رضی اللہ تعالیٰ عنہا، انشاءاللہ الرحمن، یِم کرو باقی کتابن منٛز بیان۔ اللہ تعالیٰ بوٗزِن، از کٔرِن سٲنِس ایٖمانس ہُرٮ۪ر، از کٔرِن سٲنِس عشقس ہُرٮ۪ر۔ یا اللہ، اسہِ بناو عامل مسلمان، اسہِ بناو عابد مسلمان۔ یا اللہ، از کر اسلامس یٲری، یا اللہ، اسلامس کر یٲری، اسلام کٮ۪ن بٲنی کارن کر یٲری۔ یا اللہ، سیٖمہ گار، از کر سانٮ۪ن گۄنہن عفو، از کر سانٮ۪ن حالن پر رحم۔ یا اللہ، از چھِ یہِ منٛگان، از اوٚن مےٚ وسیلہٕ محمد رسول اللہ۔ اَسہِ کر تہٕ پننِس فضلس امیدوار، اَسہِ کر تہٕ پننِس رحمتس امیدوار، اَسہِ کر تہٕ پننِس دیدارس امیدوار، اَسہِ کر تہٕ نبی صٲبنِس دیدارس امیدوار، اَسہِ کر تہٕ نبی صٲبنِس فیضانس امیدوار۔ یا اللہ، یِم بیمار تِمن بخش شفا، حاضر بیمارن شفا، ییٚمہِ گامہٕ کٮ۪ن بیمارن شفا، یِمو بیمارو سوال ادا کوٚرمُت، یا اللہ، تِمن بیمارن شفا۔ یا اللہ، یِم یتھ مسجد پاکس نیاز دعا سوزان، یا اللہ، تِہنٛدۍ گھر کر آباد، تِم تھاوو بصحت و سلامت۔ اَکہِ دوستن چھُ 500 رۄپیہِ مسجد پاکس نیاز۔ یا اللہ، ییٚمۍ حاجت دیُتُن سُہ حاجت کرُس روا۔ یا اللہ، ییٚمہِ مقصد خٲطرٕ، نیک مقصد خٲطرٕ دیُتُن، یا اللہ، سُہ نیک مقصد کرُس پوٗرٕ۔ یا اللہ، سُہ رُت مقصد کرُس پوٗرٕ۔ یا اللہ، سٲنۍ نیک مقاصد کر روا۔ آمین، آمین۔ وصلی اللہ تعالیٰ علی خیر خلقہ سیدنا محمد وعلی آلہ واصحابہ اجمعین۔ تہٕ معزز سامعین، گزٲرِش چھم تُہنٛدِس خدمتس اندر، بعد نماز آسہِ چھانہٕ پوٗرِس اندر اکھ ریلی اکھ۔ اگر یِم تہِ یژھان چھِ، اگر ییٚتہِ پٮ۪ٹھ تہِ کانٛہہ ریلی منٛز شریٖک گژھِ، ییٚتہِ پٮ۪ٹھ تہِ وسن تِم دوست، اَسہِ تہِ چھِ دعوت آمٕژ کرنہٕ تہٕ تَتہِ سپدِ زیارت آن حضور، موئے مبارک آن حضور صلی اللہ علیہ وسلم ہٕنٛز۔ تہٕ یِم تہِ لولہٕ وٲلۍ آسن تہٕ تِم کرن کوٗشِش توٚت واتنٕچ تہٕ تَتہِ کرن زیارت موئے انوری جناب محمد رسول اللہ صلی اللہ علیہ وسلم تہٕ بیٚیہِ گژھن تَتھ ریلی، میلاد ریلی اندر شریٖک تہٕ باقی والسلام۔